کہ رسول صلی اللہ علیہ وصحابہ وسلم فرموو، ساروی کھۄتہٕ بابرکت نکاح چھُ سُہ یتھ منٛز کم آسہِ خرٕچ گژھان۔ امہِ تل تران چھُ فکرے، نکاح چھُ سُے واقعہ برکت وول یتھ کمٕے لاگت آسہِ لگان۔ اور بیٚکِس جایہِ رسول صلی اللہ علیہ وصحابہ وسلم فرموو، ابو داؤد حدیث مبارک، 2117 حدیث مبارک صحیح، خیر النکاح ایسرہ، بہترین نکاح فرموو رسول رحمتن سُہ یتھ منٛز ساروی کھۄتہٕ زیادٕ کیٛاہ آسہِ؟ آسٲنی ہٕنٛدِ اعتبار کٲم گژھان، آسٲنی ہٕنٛدِ اعتبار آسہِ انجام یِوان دِنہٕ۔ نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم فرموو، سُہ چھُ ساروی کھۄتہٕ بہترین نکاح۔ مگر آز ییٚلہِ أسۍ وٕچھان چھِ، یہِ نکاح چھُ سانہِ خٲطرٕ وٕنکیٚس بنیومُت اکھ انتہٲیی خطرناک، تباہ کُن مسلہٕ تہِ، یتھ منٛز لوٗکھ قرضہٕ کٮ۪ن مسائلن منٛز مبتلا گژھان، یتھ منٛز لوٗکھ اللہ تعالیٰ سٕنٛدِس نافرمٲنی ہٕنٛدٮ۪ن مسائلن منٛز مبتلا گژھان، اور یتھ منٛز اکھ انسان سیٚدِ سیوٚد رسول صلی اللہ علیہ وصحابہ وسلم سٕنٛز بغاوت کران چھُ اختیار۔